زیارت بیت اللہ کرناوک اگر بروٹھوں کے جیتا کر بکر انتظار مگر چانس نمینس نکاس درمیان کو مہر سے کرناوک زیارت بیت اللہ الہی حسنہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم مگر
رحمت اللہ علیہ یل صبح پنس حلقہ درسس پوزی تھوان متن اور کور بہان دروازس پت کن اگر شاگردس متن پڑھن غلط گھے کور دروازس دن دستک یہ انڈیکیشن یہ اشارہ اے ابا جان چون شاگردن پڑھنے حدیث مبارک متن سے اللہ اکبر سکورا گس آسن یہ سید بن مسلم رحمت اللہ علیہ کائنات دت اللہ اکبر یل حلقے درس اندر گھر حاضر گو عبداللہ بن ابی ودا رحمت اللہ علیہ شاگرد رشید حتس کھنڈس آو نہیں یہ درس پڑھنے ہفتہ بعد یہ آو یا ام خود کم زیادہ وقت بعد یہ آو پنن استادن پرچس تو میں چگنز کورت وقت ضائع چگنز کورت کلاس مس تو میں حضرت ہنگ منگ نا تس کو کچھو جوڑ سو گزرو نکاح گزرو فرماس نو کینز کورت نکاح یہ میں ایک جائی ون کو وچو کتر شو میں آئی چیک تو بو کلیس ون سید بن مصابن رحمت اللہ علیہ نو کینز کورت نکاح ان کینز گزار نہیں دا نبو مردش نہیں دا جو مستور آتا بارال بس عرض کرن یلی کیم دو گزرن پتا آو ان پر لوگ پر عذر بیان کرنے سے کیس کو رب دلی کا تو پر مجھے زیاد کمزور رنگو کے انسان بیشس کستان دین اور درہم تھاور گریب چھسنس میں سے کچھ گیس نکاح کرنے خاطر تیار اللہ اکبر وقت حکم رائے یوسف تیرے سید بن موسیٰ آفر کرنس پنیس نیچی سندس بار سندر مگر وچھو تم کا المرات العربائن لمالیا ولی جمالیا ولی دینیا پھنس پھر بزات دین مولانا غلام رسول قادری رحمت اللہ علیہ تمہیں سوچ نے تی مزاج یوں سانس بول بھی ان سے مزاج یہ چاہاں مثال ہی ہوں گیا غلام رسول قادری سبن تمہیں سوچ آنکھ وجہ یہ دیا تبنا سا عمل حدیث ہو قشو دین دار پاکستان اسوانا قشو تیار اہل الحدیث دین اہل الحدیث گرس پر انکور اگر مکان چوری پہمت وچھن اگر سو مشرکان عقائدن پرچار کرن وہ اتیا ایسے مکان وچھ اہل الحدیثن گبری پام تھوڑی پام یشن تنسات وچھن حض پر بزاد دین کیا تن ساتھ چھنی وچھن میانی کوری مگز دین تبا عقید برباد امس مکیل مجبور پن کھانا نتشی کارولاد چکن قرآن رسول قادری اس ولن اہل حدیثو مکل ان پر مستقبل تباہ تب برباد اہل حدیث گیسن تیار پنیس لرکس پنی کوری بکرن سی اقتدام اہل حدیث اس سوئی نکا کرن خاطرہ وشو سید بن مسعود رحمت اللہ علیہ کیا ولن فرمانے تیار چھوٹو بکرن نکا سبن استاد چوان بکے ٹھکراو نکا کوری اس قلب نکا پر پانے ان پر دمیس نیت سے گارا نکا کرنے سے کوری اس پنی کوری سے یہ سید بن مسعود نکا مکنو پیت یہ وہ ودا گارو گو ہمیں مشکل سن دراز از دستک یہی درواز دستک بوزن شوانم کون چھو آواز گسن سید بھی موسیٰ انس پر نجائی خیال تو کن میام استاد چھون گھرے تو مزید آلاو میار بھی یو کو سید بھی موسیٰ یہ درواز استر دراو اے پوچھن پان استاد تو نس کیا دلیل تو ایک ایس کرو تکنی میں سو جو شش تو نس یو اس نشایا سی جور دیتوی ربن سو گزارک پنی راہ تنہی آندر یہ کوئی پانم چھوڑا صبح گنم دے رکھتے سفر حلقے درسس بشانل گسن کھاتا کھانانی دبس سروز پنیس گرس اندر چشمن دور گسنی ضرورت کیا تو جس بہچ کال اللہ کال رسول اللہ سسنا مگر سید بن مسابن اس کور کر مستیار تو جس این این کھاندار چشمن دور گسنی ضرورت یہ کیا سا
میٲنس ابا جانس چھُ علم تہِ سورُے چھُ علم مےٚ کوٚرمُت حٲصِل. وۄنۍ بیٚہہ ژٕ میٲنِس خدمتس انٛدر، ژےٚ پرنایی سُے درس پنٕنۍ خانٛدارٕنۍ یُس درس ژےٚ پرناوان اوسُے سعید ابن موسیٰ رحمتہ اللہ. یِہے ذمہٕ دٲری چھِ اسہِ پٮ۪ٹھ وٲلِد سپدان، ییٚلہِ أسۍ یِژھ کوٗر کرہون تیار تیٚلہِ یی معاشرس اندر انقلاب، پروردگار دیٖن بوزنہٕ پتہٕ عمل کرنُک توفیٖق. سانہِ کبیٖر سلیٖل برہان مقدرت اعظم پردٕ کوٗشی واریاہو ٹھہرو أسۍ ذمہٕ دار دُعایہِ شِفا خٲطرٕ، دُعایہِ حاجت خٲطرٕ. پروردگارا یِمن تمامن ہٕنٛدۍ جٲیز حاجات کرناوا، سٲنۍ جٲیز حاجات کرناوا. پروردگارا کۄکر ناگ پٮ۪ٹھ چھِ شمی مقبوٗل، پروردگارا تس تہِ کر اولاد صالح عطا، تمام بیمارن سوز شفا. یِمو بہٕ سورُے دُعا خٲطرٕ ذمہٕ دار ٹھہرووُس تِمن کر جٲیز حاجات روا. یہِ کانفرنس واتناوُن اصل طریقہٕ پایہِ تکمیٖلس، ییٚلہِ یِم تہِ رٕژر تِم وقت